السلام علیکم، ڈاکٹر نجمہ چھَس وَنان حظ۔ آز آیَس بہٕ تھوڑا کٲلۍ پَتہٕ یہِ ویٖڈیو بَناونہِ، تہٕ یہِ ویٖڈیو چھَس بہٕ بَناوان حظ، واریاہو لُکو پرُژھ حظ اوترٕ پٮ۪ٹھٕ یہِ سوال بار بار۔ یِم چھِ پرٛژھان حظ کہِ وجہ کیٛاہ چھُ، کہِ کیٛازِ چھِ سانہِ وادی منٛز، کٔشیٖرِ منٛز یِم آیہِ گٔے، یِم ییٖتیٛاہ وایلنٹ کیسز بَڑان حظ۔ چھِو تُہۍ وٕچھان حظ سوشَل میٖڈیاہَس پٮ۪ٹھ، نیوٕز چینلَن منٛز چھُ آسان یہِ حظ، یِم ڈومیسٹِک ابیوٗزٕکۍ کیس چھِ ییٖتیٛاہ بَڑیمٕتۍ، تہٕ تَتھ منٛز چاہے پَتہٕ خاوَنٛد زَنانہِ پٮ۪ٹھ اَٹیک کَرِ، زَنانہِ مار دی، یا زَنانہٕ چھےٚ یہِ حظ مَردَن، پنٛنٮ۪ن خاوَنٛدَن پٮ۪ٹھ اَٹیک کَران، تِمَن جِسمٲنی عذاب کَران، تِمَن تکلیٖف دِوان۔ اوترٕ آسہِ تۄہہِ وٕچھمُت، اوترٕ کٮ۪ن دۄہَن بوٗز تۄہہِ نیوزِ منٛز کہِ کِتھ کٔنۍ کوٚر اَکہِ زَنانہِ پَننُے خاوَنٛد، تٔمۍ سُنٛد قتل کوٚرُن۔ یا یِتھَے کٔنۍ چھِ بوزان حظ عجیٖب و غریٖب قٕسمٕکۍ وٲرۍدات چھِ گژھان، حٲدثات چھِ گژھان، یِم کہِ اَسہِ چھُ باسان کہِ شاید برٛونٛہہ ٲسۍ نہٕ یِم چیٖز کٔشیٖرِ منٛز گژھان۔ کہِ کیٛاہ وجہ چھُ کہِ ییٖژاہ وایلنس چھےٚ کٔشیٖرِ منٛز حظ بڑیمٕژ؟ یا کینٛہہ لُکھ چھِ حظ، زَنانہٕ تہِ ہُم مَرٕد، کینٛہہ غلط یہِ حظ یِمَن کامٮ۪ن منٛز مُلوث کَران پَنُن پان، چاہے سُہ پَتہٕ یہِ حظ سیٚکس ٹریفِکِنٛگ ٲسِن، پرٛاسٹِٹیوٗشَن یَتھ چھِ وَنان، سُہ ٲسِن، دھوکہٕ دِنُک حٲدثات ٲسِن، تہٕ یِم کیس چھِ حظ واریاہ بڑیمٕتۍ۔ چوٗنٛکہِ یِم سٲری حٲدثات یِم چھِ آسان حظ، یِم چھِ سانہِ ذہنہٕ پٮ۪ٹھَے وۄتھان۔ یہِ جُرُم یُس چھُ، یہِ چھُ سٲنِس ذہنَس منٛز روزان۔ جُرُم کَرَن وول یُس چھُ آسان، ییٚمِس کہِ وَنان چھِ کرٛمنَل۔ تہٕ کیٛاہ چھُ گژھان أکِس اِنسانَس منٛز کہِ یہِ چھُ یِم حرکات کَرنَس پٮ۪ٹھ مجبوٗر گژھان؟ کیٛازِ چھُ أکِس اِنسانَس منٛز حظ یہِ کرٛمنَل ماینٛڈ یُس چھُ، یہِ کیٛازِ چھُ بَڑان؟ تہٕ اَتھ ہٮ۪کَن واریاہ وجوٗہات ٲسِتھ۔ تہٕ ویسے وٕنیُک تام چھُنہٕ کانٛہہ رِسٔرٕچ گوٚمُت کٔشیٖرِ منٛز۔ تہٕ یِم رِسٔرچَر چھِ، یِم آسَن وٕنہِ تہِ وٕچھان کہِ اَمیُک وجہ کیٛاہ چھُ، کیٛازِ چھِ یِم حٲدثات حظ بَڑان۔ تہٕ البتہ تھوڑا بہت وَنہٕ بہٕ یَتھ ویٖڈیوَس منٛز تۄہہِ کہِ اَکھ سایکایٹرِسٹ آسنہٕ سۭتۍ یہِ جُرمُک وجہ چھُ، یہِ کیٛاہ چھُ آسان حظ۔ نارمل اِنسان یُس چھُ آسان حظ، أمِس منٛز چھِ آسان لفظِ اِنسٲنیت، یَتھ چھِ أسۍ وَنان۔ اِنسٲنیتَس چھِ أسۍ انگریزی پٲٹھۍ حظ وَنان ایمپتھی۔ ایمپتھی مطلب گوٚو کہِ بیٚیہِ سُنٛد درد سمجھنٕچ قوت۔ تہٕ اَکھ نارمل اِنسان، ییٚمِس کہِ نارمل پرؤرِش آسہِ گٔمٕژ، یُس کہِ اَکھ عام یہِ حظ یہِ کٲم کار آسہِ کَران، بَچہٕ وول آسہِ، عیال وول آسہِ، أمِس منٛز چھِ خۄدا تعالیٰ ہَن یہِ اِنسٲنیت تھٲومٕژ۔ تہٕ اَمہِ اِنسٲنیت کہِ وجہ سۭتۍ چھُ یہِ اِنسان بُرٕ کامیو نِش دوٗر روزان، یِم شیطٲنی حرکات چھِ آسان، تَمہِ نِش دوٗر روزان۔ ییٚلہِ أکِس اِنسان سٕنٛز اِنسٲنیت چھِ ختم گژھان، کم گژھان، یہِ ایمپتھی یَتھ أسۍ وَنان چھِ حظ، ییٚلہِ یہِ کم چھِ گژھان، اَکھ اِنسان چھُ غلط کامٮ۪ن منٛز مُلوث گژھان، جُرُم چھُ سُہ کَران حظ، کرٛمنَل ماینٛڈ چھِ تٔمِس وَنان حظ۔ ییٚلہِ رِسٔرٕچ کوٚرُکھ، تَتھ منٛز چھِ وٕچھان حظ کہِ یِم تہِ شخص یہِ جُرُم چھِ کَران، تَتھ جُرُم کَرنَس چھِ آسان حظ واریاہ وجہ۔ کینٛہہ پٔرسنیلٹی ڈِس آرڈر چھِ حظ، یَتھ منٛز کہِ اَکھ اِنسان چھُ جُرُم کَران۔ تَتھ منٛز گٔے، تِمَن چھِ وَنان حظ نارسِسِسٹِک پٔرسنیلٹی ڈِس آرڈر۔ بیٛاکھ چھِ آسان، یَتھ أسۍ وَنان چھِ حظ سایکوپیتھی، تہٕ بیٚیہِ چھُ آسان حظ اینٹی سوشل پٔرسنیلٹی ڈِس آرڈر۔ یِم چھِ تِتھۍ پٔرسنیلٹی ڈِس آرڈر، ییٚلہِ أسۍ یِمَن چھِ وَنان حظ، تَمیُک مطلب گوٚو کہِ أمِس اِنسانَس چھِ آسان حظ یا تہٕ بَچپَن پٮ۪ٹھَے یا ییٚلہِ تہِ یہِ بَڑان چھُ، أمۍ سٕنٛز ذہنٕچ بناوٹ چھِ تِژھ گژھان کہِ أمۍ سُنٛد ذہن یُس چھُ، اَتھ منٛز چھِ یہِ اِنسٲنیت کم گژھان یا بالکل ختم گژھان۔ ییٚلہِ یہِ اِنسٲنیت کم گٔیہِ، أمِس اِنسانَس چھُنہٕ بیٚیہِ سُنٛد آر روزان حظ کینٛہہ، تہٕ یہِ چھُ جُرُم کران۔ تَتھ جُرمَس منٛز گوٚو ژوٗر کَرِ، یہِ حظ کٲنٛسہِ بیٚیِس اِنسان سُنٛد بُرٕ یَژھِ، تَتھ جُرمَس منٛز ہیٚکہِ یہِ بیٚیِس اِنسانَس نۄقصان تہِ واتنٲوِتھ۔ تہٕ اَمہِ وقتہٕ ییٚلہِ یہِ أمِس نۄقصان چھُ واتناوان حظ، أمِس چھِ یہِ صحیح تہٕ غلطٕچ پہچان واریاہ کم آسان۔ أمِس چھِ یہِ اِنسٲنیت یۄس چھِ، یہِ چھِ واریاہ کم آسان۔ کیٛاہ واقعی چھا پٔتمیو کینٛہہ ؤرِیو پٮ۪ٹھٕ أکِس اِنسانَس منٛز یہِ اِنسٲنیت کم گٔمٕژ؟ رِسٔرٕچ چھُ ہاوان کہِ یُس یہِ وٕنکیٚس بَڑیومُت چھُ حظ یہِ اِنٹرنیٹُک زمانہٕ، سوشل میٖڈیاہُک زمانہٕ ییٚلہِ بَڑیومُت چھُ حظ، لُکھ چھِ واریاہ یہِ حظ یہِ کُنہِ زٔنۍ وقت گُزاران۔ گَرَن منٛز چھِ زیادٕ لُکھ وقت گُزاران، سکریٖنَس پٮ۪ٹھ چھِ زیادٕ لُکھ آسان، اِنٹرنیٹَس پٮ۪ٹھ، کمپیوٗٹرَس پٮ۪ٹھ۔ تہٕ یہِ چھُ آمُت وٕچھنہٕ کہِ ییٚلہِ اَکھ شخص آیسولیشنَس منٛز روزِ، کُنُے زوٚن زیادٕ کالَس روزِ، أمِس کنیکشن باقین لُکن سۭتۍ کم روزِ، أمِس منٛز چھِ یہِ حظ یہِ، یۄس یہِ اِنسٲنیت چھِ آسان، یہِ چھِ أمِس منٛز کم تہٕ کم گژھان۔ أکِس اِنسانَس منٛز یہِ اِنسٲنیت آسُن یُس چھُ آسان حظ، یہِ چھُ اَتی بَڑان، ییٚلہِ یہِ باقیَن اِنسانَن سۭتۍ چھُ وقت گُزاران، تِمَن سۭتۍ چھُ وۄتھان بیٚہان۔ بلکہِ یہِ چھُ آمُت حظ وٕچھنہٕ، أسۍ چھِ اَتھ انگریزی پٲٹھۍ وَنان حظ آے کانٹیکٹ۔ آے کانٹیکٹُک مطلب گوٚو، ییٚلہِ سانہِ أچھ بیٚیِس اِنسان سٕنٛدٮ۪ن أچھَن کُن چھُ نظر ترٛاوان، ییٚلہِ أسۍ پانہٕ ؤنۍ کَتھ باتھ کَرو تہٕ اَکھ اِنسان پنٛنیو أچھو سۭتۍ بیٚیِس اِنسانَس وٕچھِ حظ، تَمہِ وقتہٕ چھُ آمُت وٕچھنہٕ حظ کہِ تَمہِ سۭتۍ چھِ اَسہِ اِنسانَن منٛز، سٲنِس ذہنَس منٛز یہِ اِنسٲنیت بَڑان۔ چھِ أسۍ، اگر تۄہہِ وٕچھمُت آسہِ حظ، أسۍ چھِ زیادٕ سے زیادٕ وقت گُزاران سیل فونَن پٮ۪ٹھ، کمپیوٗٹرَن پٮ۪ٹھ، گَرَن منٛز، سوشَل میٖڈیاہَس پٮ۪ٹھ، اِنٹرنیٹَس پٮ۪ٹھ، ییٚمہِ سۭتۍ کہِ اَسہِ منٛز یُس یہِ کنیکشن چھُ أکِس اِنسانَس بیٚیِس اِنسانَس سۭتۍ، یہِ چھُ حظ کم کم گژھان۔ تۄہہِ آسہِ وٕچھمُت تہِ حظ، عام چھُ یہِ، بَچہِ چھِ، یِم تہِ چھِ سیل فونَن پٮ۪ٹھ آسان، بٔڑۍ تہِ چھِ سیل فونَن پٮ۪ٹھ آسان حظ۔ سیل فون کہِ ذٔریعہٕ چھِ أسۍ اَکھ أکِس سۭتۍ کَتھ کَران، ٹیکسٹ چھِ کَران، فیس ٹایم چھِ کَران، مگر یُس سُہ اِنسٲنی کنیکشن چھُ، یُس سُہ راحت، یۄس سۄ شفقت، یُس سُہ کنیکشن تہٕ یُس یہِ اِنسٲنیت چھِ بَڑان حظ، ییٚلہِ أسۍ اَکھ أکِس چھِ وٕچھان، اَکھ أکۍ سٕنٛدٮ۪ن أچھَن منٛز چھِ أسۍ نظر ترٛاوان، کَتھ باتھ چھِ کَران أکِس نارمل اِنسان سٕنٛدۍ پٲٹھۍ، تہٕ یِمو چیٖزو سۭتۍ چھِ حظ سۄ اِنسٲنیت ہیٚژمٕژ اَسہِ کَم گژھٕنۍ، سۄ ایمپتھی یۄس چھِ، سۄ چھِ ہیٚچھمٕژ اَسہِ کَم گژھٕنۍ۔ تہٕ تَمہِ موٗجوٗب سۭتۍ تہِ چھِ ہٮ۪کان حظ یِم کرٛایم بٔڑِتھ۔ تہٕ یہِ چھُنہٕ مےٚ حظ، یہِ ہٮ۪کہٕ نہٕ بہٕ پوٗرٕ گیرنٹی سان ؤنِتھ کینٛہہ، چوٗنٛکہِ کانٛہہ ریسٔرٕچ آرٹِکل چھُنہٕ، کانٛہہ ریسٔرٕچ پیپر چھُنہٕ یَتھ منٛز کہِ یہِ وَننہٕ آمُت کہِ کیٛاہ یہِ وجہ چھا اَمہِ، یہِ حظ یہِ کرٛایم بَڑنُک۔ تہٕ بہٕ ہٮ۪کہٕ تۄہہِ ؤنِتھ حظ، ییٚتہِ کٮ۪ن مُلکَن منٛز چھُ آمُت وٕچھنہٕ کہِ سوشَل میٖڈیا یا یُس یہِ گیمِنٛگ چھِ حظ، کہِ یِمو چیٖزو سۭتۍ چھُ فرق پیوٚمُت حظ، یِمو چیٖزو سۭتۍ ما چھُ بڑیومُت کرٛایم، مگر سُہ پوٗرٕ ڈِفِنِٹِو ریسٔرٕچ چھُنہٕ حظ کینٛہہ۔ چھُ بنان حظ، یہِ چھُ اَکھ پاسِبِلِٹی کہِ خبر یہِ ما ہیٚکہِ اَکھ وجہ ٲسِتھ یہِ کرٛایم بڑنُک۔ دوٚیِم وجہ یُس چھُ، یُس کہِ یہِ حظ ڈِفِنِٹِو چھُ، اَتھ پٮ۪ٹھ چھُ ثبوٗت تہِ کہِ چوٗنٛکہِ کٔشیٖرِ منٛز چھِ حظ یہِ ڈرٛگ ایڈِکشَنٕچ پرٛابلِم واریاہ زیادٕ بڑیمٕژ۔ تہٕ ییٚتہِ کٮ۪ن مُلکَن منٛز تہِ ییٚمہِ ساتہٕ تہِ کہِ ڈرٛگ ایڈِکشَن چھُ بڑان حظ، تہٕ یِم تہِ یہِ ڈرٛگ چھِ کھٮ۪وان، تَمہِ وقتہٕ چھِ یِم أکِس نشس منٛز آسان۔ تَمہِ وقتہٕ چھُ یِہُنٛد ذہن حظ یِہنٛدِس کنٹرولس منٛز بالکل تہِ نہٕ آسان کِہیٖنۍ۔ ذہنُک سٹرکچر چھُ آسان تیوٗتاہ بدلیومُت کہِ یِمن چھِ یہِ اِنسٲنیت آسان ختم گٔمٕژ۔ یِم چھِ اَتھ نشس منٛز ہٮ۪کان کرٛایم کٔرِتھ، چاہے سُہ شراب آسہِ، چاہے سُہ کُنہِ تہِ قٕسمُک ڈرٛگ آسہِ۔ ییٚمہِ تہِ وقتہٕ یِمن اَمہِ ڈرٛگُک اثر چھُ روزان ذہنس منٛز، یِم چھِ ہٮ۪کان جُرم کٔرِتھ۔ تہٕ تَمہِ پتہٕ جُرم چھُ بڑان حظ، ییٚلہِ یِمن ڈرٛگُک اثر چھُ ختم گژھان، تَمہِ پتہٕ چھُ یِہُنٛد جسم گژھان، یَتھ أسۍ وَنان چھِ وِڈرٛال، یعنی کہِ یِہُنٛد جسم چھُ حظ، یِہنٛدِس جسمس منٛز چھِ اَکھ عجیٖب قٕسمٕچ بے چینی پٲدٕ گژھان۔ اَمہِ بے چینی کہِ وجہ سۭتۍ چھِ یِم دَپان، کُنہِ تہِ صوٗرتس منٛز گوٚژھ نہٕ اَسہِ یہِ ڈرٛگ فراہم گژھُن، تہٕ تَمہِ خٲطرٕ چھِ آسان یِمن پونٛسٕچ ضوٚرَتھ، چوٗنٛکہِ ڈرٛگس یِم، یہِ حظ یِم ڈرٛگ یِم کٕنان چھِ، تِم کیٛازِ چھِ یہِ ڈرٛگ کٕنان؟ تِم چھِ پونٛسہٕ موٗجوٗبٕے یہِ ڈرٛگ کٕنان۔ ییٚلہِ یہِ شخص چھُ عٲدی گژھان اَمہِ ڈرٛگُک، تہٕ یہِ چھُ کینٛہہ تہِ کران یہِ ڈرٛگ حٲصِل کرنہٕ خٲطرٕ، تہٕ تَتھ منٛز چھُ یہِ بٔڑۍ سے بٔڑۍ جُرم تہٕ لۄکٕٹۍ سے لۄکٕٹۍ جُرم کران۔ لۄکُٹ جُرم، گرِ کرِ یہِ ژوٗر، مٲلِس نی پونٛسہٕ، ماجہِ نی پونٛسہٕ، سۄن نی گرِ پٮ۪ٹھ یا کانٛہہ چیٖز گریُک آسہِ سُہ کٕنہِ، تَتھ اَنہِ پونٛسہٕ تہٕ ہیٚیہِ یہِ ڈرٛگ۔ تہٕ یا چھُ یہِ ہٮ۪کان بٔڑ سے بٔڑ ژوٗر تہِ کٔرِتھ۔ اگر یہِ کُنہِ گینٛگَس منٛز آسہِ حظ، یِم چھِ ہٮ۪کان کانٛہہ رابری، یَتھ أسۍ وَنان چھِ، بٔڑ ژوٗر کَران، یا کینٛہہ یِتھی عجیٖب غریٖب قٕسمٕچہِ سکیٖمہٕ پٲدٕ کَران، یا یِہوٚے سیکس ٹریفِکِنٛگ چھُ حظ۔ تہٕ ییٚمہِ چیٖزٕ سۭتۍ چھِ یِمَن ہٮ۪کان پونٛسہٕ میٖلِتھ، ییٚمہِ سۭتۍ کہِ یِم پَتہٕ اَتھ نَشَس منٛز چھِ مُلوث گژھان یا ڈرٛگ چھِ ہٮ۪کان کھٮ۪تھ۔ بیٚیہِ چھَس بہٕ وَنان حظ، مےٚ پوٚر نہٕ یِژھ کانٛہہ ریسٔرٕچ آرٹِکل، یِم چھِ صرف میٛٲنۍ حظ گیس چھِ، تھوڑا سا ایکسپیٖریَنس چھِ، تہٕ بیٚیہِ چھُ اَکھ پاسِبِلِٹی کہِ خبر یِمو چیٖزو سۭتۍ ما ہیٚکہِ وایلنس بٔڑِتھ۔ ییٚتہِ کٮ۪ن مُلکَن منٛز، امریٖکَس منٛز تہِ چھِ حظ کینٛہہ شہر، یِمَن شہرَن منٛز کہِ غُربت چھےٚ، یِمَن شہرَن منٛز ڈرٛگ چھُ حظ، تِمَن شہرَن منٛز چھِ وایلنس تہِ زیادٕ۔ تہٕ ییٚتہِ چھُ حظ، ییٚلہِ تہِ یِمن شہرن منٛز چھِ غُربت چھِ یِوان دوٗر کرنہٕ، لُکن نوکری چھِ یِوان دِنہٕ، یا یِہوٚے ڈرٛگ ایڈِکشن چھُ یِوان ختم کرنہٕ، تَتہِ چھِ سینٹر یِوان بناونہٕ، ایجوکیٹ چھِ کران لُکن، ڈاکٹر چھِ تِمن یِوان فراہم کرنہٕ، سوشل ورکر، تھیرپسٹ چھِ تِمن یِوان فراہم کرنہٕ۔ تہٕ یہِ چھُ وٕچھنہٕ آمُت کہِ یوٗتاہ یوٗتاہ ڈرٛگ ایڈِکشن کم گژھِ، تیوٗتاہ تیوٗتاہ چھُ تَتھ شہرس منٛز کرٛایم تہِ کم گژھان۔ تہٕ اس لیے چھَس بہٕ حظ پننہِ جایہِ یہِ انداز کران کہِ شاید یہِ وجہ تہِ ما چھُ کہِ کٔشیٖرِ منٛز چھِ حظ کرٛایم ریٹ ییٖژاہ زیادٕ بڑیمٕژ۔ بیٚیہِ ترٛیٚیِم وجہ تہِ چھُ، یُس کہِ اَسہِ نظر انداز پَزِ نہٕ کَرُن، سُہ گوٚو کہِ وٕنکیٚس چھِ حظ اویرنیس واریاہ، ییٖژاہ نیوٗز میٖڈیا چھِ، ییٖتیٛاہ نیوٗز چینلہٕ چھِ، سوشل میٖڈیا چھُ، کانٛہہ تہِ شخص چھُ ہٮ۪کان حظ کُنہِ تہِ جایہِ کانٛہہ کرٛایم گوٚو، سُہ ویٖڈیو رِکارڈِنٛگ چھِ آسان موٗجوٗد، سُہ چھُ تِم نیوٗز چینلَن منٛز حظ سوزان۔ برٛونٛہہ وقتہٕ ٲسۍ نہٕ یِم سہوٗلیات اَسہِ کینٛہہ، یِم فیسلٹیٖز آسہٕ نہٕ کینٛہہ۔ کُنہِ جایہِ اگر جُرُم گژھِ ہے تہِ، معموٗلی سے معموٗلی ژوٗر گژھِ ہے یا بٔڑ ژوٗر تہِ گژھِ ہے، خاص عام طور پے ٲس نہٕ پَے لگان حظ کینٛہہ۔ تہٕ یِمَے بٔڑۍ بٔڑۍ کرٛایم یِم ٲسۍ، تِم ٲسۍ أسۍ نیوٗزِ منٛز بوزان۔ مگر چوٗنٛکہِ وٕنکیٚس چھُ یہِ سوشل میٖڈیا چھُ، اَمہِ وجہ سۭتۍ یِم شہرن منٛز لۄکُٹ سے لۄکُٹ جُرُم تہِ اگر آسہِ، سُہ تہِ چھُ سرفیس گژھان، سُہ تہِ چھُ باقین پَے لگان۔ تہٕ اَمہِ سۭتۍ چھُ حظ، چھُ تہٕ یہِ جان چیٖز کہِ پَے چھُ لگان، آگٲہی چھِ بڑان، اِنسان چھُ خبردار روزان۔ تہٕ وۄنۍ گوٚو، اَمِکۍ چھِ کینٛہہ بُرٕ اثر تہِ آسان حظ، یَتھ منٛز کہِ اینٛگزایٹی یۄس چھِ، یہِ ہیٚکہِ بٔڑِتھ اِنسانَن۔ وٕنکیٚس ما چھِ زیادٕ آگٲہی لُکَن یا زیادٕ رِپوٹِنٛگ چھِ گژھان، تہٕ یِم چیٖز یِم چھِ حظ، یِم چھِ اَسہِ پَے لگان۔ تہٕ برٛونٛہہ تہِ اوس یہِ گژھان، تہٕ پَے ٲس نہٕ تیٖژاہ لگان کینٛہہ۔ تہٕ یہِ ترٛیٚیِم وجہ تہِ ہیٚکہِ حظ ٲسِتھ۔ اَمی سوشل میٖڈیا، اِنٹرنیٹ کہِ ذٔریعہٕ چھِ حظ لُکھ وٕچھان تِم کینٛہہ ویٖڈیوز، تِم کینٛہہ موٗویٖز، یَتھ منٛز کہِ یہِ جُرُم چھُ ہاوان۔ تہٕ وۄنۍ کانٛہہ تیُتھ شخص ییٚمِس نہٕ زیادٕ تعلیٖم آسہِ یا ییٚمِس منٛز کانٛہہ ذہنی کمزوٗری آسہِ حظ، سُہ ییٚلہِ یِم ویٖڈیو چھُ وٕچھان، یِم فِلمہٕ چھُ وٕچھان، سُہ چھُ ہٮ۪کان یِمو چیٖزو سۭتۍ اِنسپایر گٔژھِتھ۔ وٕچھِو، برٛونٛہہ اوس نہٕ یِم چیٖز ٲسۍ نہٕ فراہم حظ کینٛہہ۔ بیٛاکھ چیٖز چھُ، خبر اَتھ پٮ۪ٹھ ہیٚکِو تُہۍ زیادٕ کامٮ۪نٛٹ کٔرِتھ کہِ یہِ تہِ چھُ بَنان حظ، چوٗنٛکہِ وٕنکیٚس چھِ مان مان چھِ آمٕژ حظ کٔشیٖرِ منٛز، اِنسان چھُ بَڑٕ مُتٲثِر گژھان یِتھَے کٔنۍ یِمنٕے سوشل میٖڈیاہَن پٮ۪ٹھ کہِ بیٚیِس شخصَس چھِ واریاہ اَصٕل پَلَو چھِس، مکانہٕ چھُس، گاڑِ چھَس، پونٛسہٕ چھُس، تہٕ یہِ وجہ تہِ چھُ گژھان کہِ لالٕچ یۄس چھِ، یہِ چھِ بَڑان حظ۔ تہٕ یہِ لالٕچ بَڑنہٕ کہِ وجہ سۭتۍ تہِ چھِ أمِس منٛز صحیح غلطٕچ پہچان ختم گژھان، تہٕ یہِ چھُ ہٮ۪کان تِتھۍ کٲم تہٕ کار کٔرِتھ، یَتھ منٛز کہِ یہِ حظ أمِس پَنٕنۍ ویلیوٗز چھِ ختم گژھان۔ تہٕ یہِ صحیح چھُنہٕ أمِس آسان پَے کینٛہہ۔ یہِ چھُ کُنہِ تہِ حدس تام گِران، چاہے سُہ پَتہٕ ڈرٛگ کٕنہِ یا یِہوٚے غلط قٕسمُک کار کَرِ، سیٚکٕس ٹرٛیفِکِنٛگ، پرٛاسٹِٹیوٗشَن۔ تہٕ أمۍ سُنٛد مقصد چھُ بَنان حظ یہِ رۄپَے، یہِ پونٛسہٕ۔ تہٕ یہِ پونٛسہٕ حٲصِل کَرنہٕ خٲطرٕ چھُ یہِ ہٮ۪کان کُنہِ تہِ حدس تانٮ۪تھ گِرِتھ۔ تہٕ اگر أسۍ مٲلۍ مٲجۍ پننٮ۪ن بچن سۭتۍ کتھ کرو، تِمن اصل رول ماڈل بنو، پزر ونو، رٕژ کامہِ کرو، رٕژ حرکاتہٕ کرو، بچن دِمو یہِ احساس کہِ صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ۔ ییٚلہِ بچہِ سٲنۍ چھِ وٕچھان حظ اسہِ مٲلِس ماجہِ پونٛسن پتہٕ پتہٕ پکان، مال دولت، مکانہٕ، یِتھٮ۪ن چیٖزن پتہٕ پتہٕ، یہِ حظ، یِمن چیٖزن زیادٕ ظۄن کران، یِمن چیٖزن زیادٕ ویلیوٗ تھاوان، تہٕ سٲنۍ بچہِ تہِ چھِ حظ یی ہیٚچھان بٔڑِتھ۔ تہٕ اس لیے کوٗشِش چھِ اَسہِ مالٮ۪ن ماجٮ۪ن کَرٕنۍ کہِ أکِس بَچَس منٛز دِمو رٕتۍ ویلیوٗز، پوٚز وَنو، یہِ حظ یہِ بَچَس ہاوو کہِ محنت چھِ کَرٕنۍ ضروٗری، تہٕ یُس اِنسان کٲم کار کَرِ، سُہ کٔرِن تِتھ کٔنٮ۪تھ کہِ یَتھ منٛز تہِ أمِس پَنٕنۍ دِلچسپی آسہِ، تہٕ بیٚیہِ خاص طور سے أمِس بَچَس یہِ ہیٚچھناوُن کہِ سانہِ دٔسۍ گوٚژھ نہ بیٚیِس مدد میلُن۔ تعلیٖم تہِ اگر حٲصِل کَرو، سُہ بیٚیِس مدد کرنہٕ خٲطرٕ حٲصِل کَرو، کانٛہہ نوکری کَرو، تَتھ منٛز تہِ وٕچھو کہِ کیٛاہ ہیٚکہِ سانہِ دٔسۍ سٲنِس قومَس مِلِتھ۔ تہٕ یِمَن چیٖزَن ہُنٛد خیال چھُ حظ تھاوُن۔ بیٚیہِ بَچَن سۭتۍ یہِ کَتھ کَرٕنۍ کہِ ڈرٛگٕز کیٛاہ گٔے، اَمہِ ڈرٛگہٕ سۭتۍ کِتھ کٔنۍ چھُ سٲنِس دٮ۪ماغَس پٮ۪ٹھ اثر پٮ۪وان، سٲنِس جِسمَس پٮ۪ٹھ اثر پٮ۪وان۔ یِم بَچہِ چھِ آسان حظ، یِم چھِ بَڑٕ کیوٗریَس آسان، یِم چھِ یہِ حظ بوزان سٲنۍ کَتھ۔ تہٕ وۄنۍ گوٚو، کَتھ کرنہٕ برٛونٛہہ چھِ حظ یِم سانہِ حرکاتَن کُن زیادٕ ظۄن کران۔ اگر أسۍ یِمَن کَتھ وَنو، دَپوکھ پوٚز ؤنِو، ژوٗر مہٕ کٔرِو، مگر یِم اَسہِ غلط حرکات وٕچھن کران، یِم اَسہِ پانَس اَپُز وٕچھن وَنان، یِم اَسہِ کرپشن وٕچھن کران، غلط چیٖز کران، غلط طریٖقو منٛز پونٛسہٕ حٲصِل کران، تہٕ تَمہِ وقتہٕ چھِ حظ یِم چھِنہٕ کَتھِ کُن زیادٕ ظۄن کران کینٛہہ، یِم چھِ سانہِ حرکاتن کُن وٕچھان حظ۔ تہٕ یِم چیٖزن ہُنٛد خیال چھُ حظ تھاوُن۔ بَچَس منٛز کِتھ کٔنۍ ہٮ۪کو أسۍ یہِ ایمپتھی بَڑٲوِتھ، اِنسٲنیت بَڑٲوِتھ؟ سُہ ہٮ۪کو أسۍ اَتی بَڑٲوِتھ، ییٚلہِ أسۍ پانہٕ، أسۍ مٲلۍ مٲجۍ پانہٕ أمِس بَچَس اِنسٲنیت ہاوو، أمِس بَچَس ایمپتھی ہاوو۔ سُہ کِتھ کٔنۍ؟ سُہ گوٚو أمِس سۭتۍ بَڑٕ تمیٖز سان کَتھ کَرٕنۍ۔ اگر بَچَن غلطی کٔر، أمِس تَمہِ وقتہٕ یہِ حظ سَمجھاوُن کہِ صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ، تہٕ معٲفی دِنۍ۔ أمِس پٮ۪ٹھ زبردستی نہٕ کَرٕنۍ کینٛہہ، أمِس پٮ۪ٹھ سختی نہٕ کَرٕنۍ کینٛہہ، أمِس مار نہٕ دیُن کینٛہہ، بُرٕ کَتھٕ نہٕ وَننہٕ کینٛہہ۔ ییٚلہِ أسۍ تِم چیٖز چھِ حظ کَران، ییٚلہِ أسۍ أمِس بَچَس سۭتۍ ہارش بِہیویَر چھِ کَران، سخت برتاو چھِ کَران، زیادٕ ڈِسپلن چھِ کَران، تِتھ کٔنۍ کہِ أمِس بَچہٕ سٕنٛز سیلف اسٹیٖم کَم گژھِ، زانُن گژھِ کہِ أمِس بَچَس منٛز تہِ چھِ ایمپتھی حظ کَم گژھان۔ ریسرچ چھُ ہاوان، یِمَن بَچَن منٛز تہِ چایلڈ ابیوٗز چھُ آسان گوٚمُت، یا کُنہِ قٕسمُک سیکشوَل ابیوٗز چھُ آسان گوٚمُت، تِمَن بَچَن چھِ بٔڑِتھ حظ اَکھ احساسِ کمتری روزان، تہٕ بیٚیہِ تِمَن منٛز چھُ حظ یہِ ایمپتھی یۄس چھِ یا یہِ اِنسٲنیت یۄس چھِ، یہِ چھِ کم تہِ ہٮ۪کان حظ گٔژھِتھ، تہٕ تَمہِ پَتہٕ چھِ یِم کرٛایم ریٹ حظ بڑان۔ تہٕ بہٕ چھَس پننہِ جایہِ سونٛچان، چوٗنٛکہِ وٕنکیٚنُک مول موج یُس چھُ، یِم چھِ سٮ۪ٹھاہ سٹرٛیسَس منٛز آسان حظ۔ پانہٕ تہِ چھِ یِم یِمنٕے سیل فونَن پٮ۪ٹھ آسان، اِنٹرنیٹَس پٮ۪ٹھ آسان، پونٛسَن کُن پَتہٕ پَتہٕ دوٗرمٕتۍ چھِ آسان، تہٕ اَمہِ سۭتۍ چھِ یِم اِرِٹیٹ آسان۔ تہٕ ییٚلہِ تہِ بَچہِ پَتہٕ کینٛہہ شرارت کَرِ حظ، کٲم مانہِ نہٕ کینٛہہ، ہوم ؤرٕک کَرِ نہٕ کینٛہہ، تہٕ یہِ مول موج تہِ چھُ أمِس بَچَس پٮ۪ٹھ حظ سختی کَران۔ تہٕ خبر سُہ وجہ تہِ ما چھُ کہِ ییٚمہِ سۭتۍ کہِ یہِ حظ یہِ یۄس یہِ اِنسٲنیت چھِ تھوڑا بہت کَم گژھان۔ اَتھ کُن تھوڑا بہت ظۄن کَرُن چھُ حظ واریاہ ضروٗری۔ پیار و محبت سان أمِس بَچَس سَمجھاوُن، أمِس تھوڑا سٹرکچر دیُن، ڈِسپلن تہِ تِتھَے کٔنۍ کَرُن کہِ أمۍ سٕنٛدِس بَچہٕ سٕنٛدِس سیلف اسٹیٖمَس پٮ۪ٹھ پیٚیہِ نہٕ کُنہِ قٕسمُک حظ اثر، أمِس پَنٕنۍ ذِمہٕ وٲری دِنۍ، لۄکچہِ لۄکچہِ کامہِ تھاونہِ، تہٕ بیٚیہِ یِہوٚے حظ یہِ internet, cell phone, social media، یہِ سٮ۪ٹھاہ کَم کَرُن، کیٛازِکہِ یِم اگر تۄہہِ وٕچھمُت آسہِ حظ، یِم تہِ یِم کرٛایم چھِ کَران حظ کٔشیٖرِ منٛز، تِم اگر تُہۍ وٕچھِو، تِم چھِ جوان حظ آسان۔ تٔمِس جوان سُنٛد دٮ۪ماغ یُس چھُ آسان، یہِ چھُنہٕ آسان وٕنہِ پوٗرٕ پٲٹھۍ بَنیومُت حظ کینٛہہ۔ تہٕ أمِس منٛز چھُ، یہِ چھُ آسان وَلنریبٕل، یہِ چھُ یکدم اِنسپایر گژھان یِمو بُرٕ چیٖز ییٚلہِ یہِ چھُ وٕچھان، بُرٕ فِلمہٕ چھُ وٕچھان حظ، بُرٕ ویٖڈیو چھُ وٕچھان، تہٕ یہِ چھُ تھوڑا بہت، چھُ حظ أمِس یِہوٚے یہِ صحیح تہٕ غلطٕچ پہچان ختم گژھان۔ تہٕ اَتھ کُن اگر أسۍ تھوڑا سا ظۄن کَرو، رٕژ مِثال تھاوو پنٛنٮ۪ن بَچَن، اگر اَسہِ باسیو کہِ سٲنۍ بَچَن ہیوٚت اَپُز وَنُن، سٲنۍ بَچَن ہیوٚت کانٛہہ غلط کٲم کَرٕنۍ، ژور کَرٕنۍ، تہٕ تَمہِ وقتہٕ اگر أسۍ أمِس بَچَس بے عزتی کَرنہٕ برٛونٛہہ پنٛنٮ۪ن حرکاتَن کُن تھوڑا سا یہِ حظ ظۄن کَرو، وٕچھو کہِ أسۍ ما چھِ اَپُز وَنان، أسۍ ما چھِ کانٛہہ غلط کٲم کَران، اَسہِ کٕم ویلیوٗز چھِ أمِس بَچَس دِتمٕتۍ، کٕمَن چیٖزَن کُن چھِ أسۍ زیادٕ سَنان سٲنِس گَرَس منٛز، کیٛاہ سٲنِس گَرَس منٛز چھا أسۍ زیادٕ کَتھٕ کَران، یہِ حظ پَلوَن مُتعلِق، سۄنَس مُتعلِق، پونٛسَس مُتعلِق، چیٖزَن مُتعلِق؟ یِم میسیج یِم چھِ، یِم کیٛاہ چھِ أمِس بَچَس وَنان؟ یِم ما چھِ أمِس بَچَس وَنان کہِ پونٛسَے چھُ سورُے کانٛہہ چیٖز، یا یہِ سُپرفِشَلٹی چھِ سورُے کانٛہہ چیٖز؟ تہٕ یِمَن چیٖزَن کُن اگر أسۍ ظۄن کَرو حظ، تہٕ تَمہِ سۭتۍ ہٮ۪کو أسۍ واریاہ کینٛہہ پنٛنِس سماجَس منٛز تبدیٖلی أنِتھ۔ اگر تۄہہِ چھُ باسان، چوٗنٛکہِ بہٕ کٔشیٖرِ منٛز چھَس نہٕ حظ کینٛہہ، مگر تُہۍ چھِو کٔشیٖرِ منٛز روزان، اگر تۄہہِ چھُ باسان کہِ فلٲنۍ وجہ حظ چھُ، ییٚمہِ کہِ وجہ سۭتۍ یہِ کرٛایم چھُ واریاہ زیادٕ بدلیومُت، شاید دیٖنٕچ کٔمی ما چھِ، مذہبٕچ کٔمی ما چھِ، لُکھ چھِنہٕ وۄنۍ تیوٗتاہ زیادٕ مذہبَس کُن سَنان کینٛہہ، خبر اَمہِ وجہ سۭتۍ ما چھُ کرٛایم بڑیومُت، تہٕ سُہ تہِ کٔرِو تُہۍ شیئر حظ سٲنِس یَتھ کامٮ۪نٛٹ سیٚکشَنَس منٛز۔ تہٕ چلو، پَنُن خیال تھٲوِو، سٲنِس یَتھ یوٗٹیوٗب چینلَس کٔرِو سبسکرایب تہٕ سٲنِس فیس بُک تہٕ اِنسٹاگرٛامَس کٔرِو فالو۔ اَدٕ حظ، خدا حافظ۔